مالکن۔ وُنہِ اَمہِ برٛونٛہہ ٲسِو بوزان راتھٕے فیس بُکَس پٮ۪ٹھ، وَنان ٲسۍ نہ، گۄڈٕنیُک خلیٖفہٕ ٲسۍ نہ وَنان، تٔمِس اَسہِ کیٛاہ ضوٚرَتھ چھِ؟ اَسہِ ہے چھُ مۄغلَس یوٗتاہ رُتبہٕ، یوٗتاہ بجر دیُتمُت خالق، تَس کُس نی؟ تَس ہیٚکہِ نہٕ نِتھ۔ شوٗبان کُج تِہنٛدِ صحرایہِ عظمتس منٛز۔ عرش دٔپۍ زِ سنگ ریزہ ادنا گۄڈٕ سوٗزِو صلوات۔ شوٗبان تِہنٛدِس صحرایہِ عظمتس منٛز۔ وٕچھِو، عرش چھُنہ عرش، فرشہِ پٮ۪ٹھٕ عرشس تام کوتاہ چھُ؟ عرش دپان چھِ لۄکُٹ مۄکُٹ اکھ، یوٗتاہ سیٚکہِ دال، سنگ ریزہ، لۄکُٹ مۄکُٹ اکھ کنہِ گوٚو۔ کُس عرش، کسٕنٛدِس، کس نِش؟ جناب امیر، سوٗزِو تیٚلہِ اکھ بُلند صدا۔ رتبہٕ جناب امیر المومنین علیہ الصلوۃ والسلام سُنٛد۔ عرش دٔپۍ زِ سنگ ریزہ ادنا۔ پتہ چھوا؟ بوٗزِو۔ تِہنٛدے سۭتۍ دۄن بیٛاکھ رتبہٕ سٲنِس مولایس۔ بہو سوٗے حضرتس خمسن ماتنہِ امامتُک خۄش۔ کائنات آسہٕ بُلند صلوات۔ وۄنۍ ما کرِ اَسہِ کٲشُر سوشل میٖڈیاہَس پٮ۪ٹھ کھسنُک کینٛہہ، ما کرِ؟ نہ۔ وٕچھِو، بیٛاکھ رُتبہٕ۔ تِمے صلوات۔ اللهم صل۔ بے بہا، بے بہا۔ سپنان تِہنٛدِ حُکمہٕ روانو، کنہِ آبہِ روانو۔ اکھ صلوات۔ تِہنٛدِ حُکمہٕ جناب امیر، تُہۍ وٕچھِو رُتبہٕ کوتاہ۔ سپنان تِہنٛدِ حُکمہٕ روانو۔ آسہِ یَس، بیٛاکھ آسہِ یَس تیوٗتٕے تایُن۔ اسودس ظٲہِر حجر۔ أمۍ سۭتۍ صٲبن پیوٚو مےٚ یاد، أمۍ سٕنٛز، یہِ اوس پتہٕ معاملس أنٛدرٕے یہِ۔ أمۍ سٕنٛزِ سلامتی باپتھ، تُہنٛدِ سلامتی باپتھ۔ بیٚیہِ یِمن سانٮ۪ن جناب زینب صلوات اللہ علیہا سٕنٛدِ لولہٕ یِم یور آمژٕ، یِمن کنیزن ہٕنٛدِ، یِمن ہٕنٛزِ سلامتی باپتھ، بیٚیہِ یِمن بُزرگن ہٕنٛزِ سلامتی باپتھ سوزو جناب علی اکبر علیہ السلام والسلام اکھ بُلند صلوات۔ اللهم صل على محمد۔ وٕچھِو بیٛاکھ۔ یَس مولا سُنٛد محبت آسہِ نا، یَس بغض آسہِ، سُہ آسہِ دَزان۔ یَس محبت آسہِ، سُہ آسہِ، سُہ چھُ اکھ بُلند صلوات۔ وٕچھِو کِتھ پٲٹھۍ۔ آسہِ تِہنٛدِ وِلا نِش مولا سٕنٛدٮ۪ن دوستن سوٗزِو گۄڈٕ اکھ صلوات، ہا؟ اللهم صل۔ یُتُے پَرٕ، اَمہِ پَتہٕ پَرٕ درد سورُے، تُہۍ بوٗزِو۔ ییٚمہِ ساتہٕ سون نبی جناب رسول خدا صلی اللہ علیہ وآلہ وسلم گۄڈٕنیُک حج، ٲخری حج کوٚر، ییٚمہِ ساتہٕ سُہ حج کٔرِتھ آو، ووت کوٚت؟ اہہِ ووٚنُن مےٚ یہِ زُو۔ ییٚتٮ۪ن ووٚنُن، "من کنتم مولاه۔" اصل مت ٲس۔ صل على محمد۔ یک دفعہ یہِ بوٗزِتھ چھُ ژلان مولا سٕنٛدٮ۪ن دوستن، یک دفعہ نیٖرِتھ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ سوزان بلند تر صلوات۔ اللهم صل على محمد۔ ییٚمہِ ساتہٕ ووٚن سٲنۍ ٹٲٹھۍ نبیَن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، "من كنت مولاه فهذا علي مولاه"۔ کۭتیاہ ٲسۍ؟ نقوشِ عصمتس منٛز لیکھان، یا ٲسۍ 70,000، نتہٕ ٲسۍ 1 لچھ تہٕ بارٕ بوٗزِو۔ اکھ نفرا گوٚو کھڑا، دوٚپنس، "یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ چھُو تُہۍ پانے ونان، اَسہِ بوٗز وُنیُس تام، تۄہہِ ووٚنوٕ نماز پرٕنۍ، اَسہِ پٔر نماز، تۄہہِ ووٚنوٕ زکوٰۃ دِنۍ، اَسہِ دِژ زکوٰۃ، تۄہہِ ووٚنوٕ خُمس دیُن، اَسہِ دیُت۔ مگر یُس تُہۍ ونان چھِو، 'من كنت مولاه فهذا علي مولاه'، یہِ چھُو تُہۍ پانہٕ ونان کِنہٕ یہِ چھُو تۄہہِ خدا ونان؟" تُہۍ چھِو پانہٕ زانان، یورٕ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، "وما ينطق عن الهوى إن هو إلا وحي"۔ اکھ صلوات۔ بہٕ نہ چھُس نہٕ خدایہِ سٕنٛدِ اجازت بغٲر کٕہٕنۍ کلام کران۔ یا ووٚن خالقن، تَوَے وَنان، یُس أمِس اوس ناو حارث نعمان۔ نعمان اوس أمِس ناو، دَپان، أمۍ ووٚن أمِس، اگر یہِ خالقن ووٚن، تیٚلہِ دَپان، خالقس کر دُعا۔ تیٚلہِ گٔژھ آسمانے وَسٕنۍ کٔنۍ، بہٕ گوٚژھُس تٔتھۍ تَل گژھُن غرق۔ مگر مولا سٕنٛدٮ۪ن دوستن سوٗزِو تُہۍ اکھ بُلند صلوات۔ اللهم صل على محمد۔ حارث بن نعمان، یہِ گوٚو غرق۔ یہِ گوٚو وٲسِتھ نار۔ تَوَے وَنان یہِ مِصرٕ۔ تُہۍ وٕچھِو مُصنِفَس کۭژاہ نظر ٲسمٕژ۔ أمۍ سٕنٛدِس روحَس سوٗزِو اکھ بُلند صلوات۔ دوستدارو، آسہِ تِہِنٛدِ نالہ نِش خۄجہِ راہ۔ بیٚیہِ ؤنۍزیو ہاے ہجرا، کیٛازِ بیٚیہِ آسمان۔ از سما بیٚیہِ۔ یہِ خبر منٛز آسہِ تِہِنٛدِ وِلایت نِش ہجرا، آسہِ تِہِنٛدِ وِلایت نِش، یعنی یہِ کُس حجر؟ أمۍ چھِ زٕ حجر ؤنۍمٕتۍ۔ اکھ حجر چھُ سُہ حجر یۄس دٲن تھرِ چھِنہ سُہ وَر، یَس سٕنٛدِس دِلس منٛز آسہِ امیر المومنین سُنٛد بغض، سُہ وَر بغض آسٮ۪س، سُہ دَزِ جہنمس۔ از سما بیٚیہِ ہجرا، یِہوٚے کٔنۍ یۄس مےٚ اوٚتانٮ۪تھ ییٚلہِ ووٚن مولا، ییٚلہِ ووٚن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مولاہس ووٚن، "من كنت مولاه فهذا علي مولاه"۔ بیٛاکھ صلوات آسو۔ اللهم صل على محمد۔ بہٕ کرٕ تۄہہِ اَکُے سوال، اگر 70,000 نقوشِ عصمت تۄہہِ آسہِ پَرُن، یا آسہِ 1.25 لَچھ، 1,20,000 ٲسۍ۔ اگر 1,20,000 حٲجی وٲتۍ گرٕ، تِمو آسہِ نا کٲنٛسہِ، تِمو آسہِ نا بیٚیہِ پننٮ۪ن بٲژن ٲٹھن دَہن ووٚنمُت، پیغمبر صٲبن کیٛاہ فرموو؟ تٔمۍ ہا فرموو، "من كنت مولاه فهذا علي مولاه"۔ کٲنٛسہِ اوٚن نا اَتھ پٮ۪ٹھ ایمان؟ یہِ خبر۔